نظام چھُ اہل اللہ، اولیاء اللہ، صلحاء، فقراء، اقطاب، اغواث، نجبا، جناب دستگیر، جناب علمدار۔ وٕچھوا ییٚتہِ کِنہٕ نہ؟ وۄنۍ کُس ترٛایہِ خیال؟ کتھ کٔرِو۔ یہِ چھُ سہل سمجھُن۔ أتھۍ ووٚن تٔمۍ کٲشِر پٲٹھۍ، دوٚپُن، ہُہ تہِ کٔر حرکت تٔمۍ مدن وارن۔ سبحان اللہ۔ ہُہ تہِ کٔر حرکت تٔمۍ مدن وارن۔ ییٚتہِ لٔج دِلچن دارن پَے۔ سبحان اللہ۔ کِتھ پٲٹھۍ لٔج پَے؟ کِتھ پٲٹھۍ لٔج پَے؟ امام رازی لیکھان رحمت اللہ علیہ، یِتھ پٲٹھۍ شیطان ترٛایہِ وسوس بُرٲیی ہُنٛد، یِتھے پٲٹھۍ چھُ فقیٖر خۄدا ترٛاوان نیکی ہُنٛد خیال اتھ دِلس منٛز۔ اللہ اکبر۔ سبحان ربی الاعلیٰ۔ اگر تمہِ ساتہٕ سجدس منٛز سبحان ربی الاعلیٰ پران پران اوس، بہٕ گوٚژھُس نوکری لگُن، امہِ ساتہٕ چھُ ژےٚ خۄداے نوکری دِنۍ۔ مقصوٗدٕے چھُ معبوٗد، یُس مقصوٗد آسہِ سُے چھُ معبوٗد۔ تۄہہِ چھا توجہ؟ تیٚلہِ کیٛاہ گوٚو شرکِ خفی؟ شرکِ خفی کیٛاہ گوٚو تیٚلہِ؟ ژوٗرِ ژوٗرِ شرک کیٛاہ گوٚو؟ اَتھ چھِ شرک وَنان۔ گوٚو حٲفظ چھُ اصلاً حضرت اللہ۔ ییٚمۍ شاہِ جیلان مدرسٕکۍ طٲلب علمن کٔر قرآنس حفاظت مجازاً۔ یہِ حفاظت کرنُک سامان کٔمۍ دیُتُس؟ سُہ آسُن کٔمۍ سُنٛد؟ یِتھے پٲٹھۍ الہام ترٛاوَن وول چھُ حقیٖقتاً کُس؟ مجازاً چھُ پیٖر۔ وسیٖلہٕ چھُ پیٖر، سبب چھُ پیٖر، مظہر چھُ پیٖر۔ تُہۍ چھِوا ییٚتہِ؟ کتھ آیوا سمجھ؟ اس لیے از چھُ دستگیٖر صٲبنِس آستانس خانیار شریف أنٛدرٕ چلان تعمیٖر۔ از چھُ بغداد تہِ چلان تتہِ دستگیٖر سٕنٛدِس آستانس أنٛدرٕ تعمیٖر۔ از چھُ ریشمٲلۍ صٲبنہِ تہِ چلان کیٛاہ تام کٲم۔ از چھُ سٲد صٲبنہِ تہِ چلان کٲم اسلام آباد۔ بس، بس، تھاو، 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 ٹھیٖک آسہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جوانو، مےٚ عاجزس ووت 1 جُلے پٮ۪ٹھٕ تقریر، خطاب، تبلیغ کرنہٕ سۭتۍ۔ از یتھ عظیم الشان تحریک دعوت منہاج الاسلام جموں و کشمیر کِس سالانہ یک روزہ کانفرنسس منٛز کیازِ آس بہٕ؟ محترم مولانا سجاد احمد ثمری صاحب قبلہ، یِمو فرموو، أسۍ ٲسۍ پرٛٮ۪تھ ؤریہِ قلندر زمان حضرت فقیر غلام قادر خاکسار رحمۃ اللہ تعالیٰ علیہ تِمن دعوت کران، تِم ٲسۍ پرٛٮ۪تھ ؤریہِ تشریف انان۔ وۄنۍ یہِ سا یِہُس تِہنٛدِ بدل ژٕ۔ یہِ چھُ چھُ مےٚ فضل پننِس فقیٖر سُنٛد۔ تِہنٛدِ بظٲہِر پردٕ فرماونہٕ پتہٕ آو نہٕ مےٚ تِہنٛدِ بدل کُنہِ جایہِ دعوت کرنہٕ کینٛہہ، بلکہِ ٲس 2010 منٛز کانفرنس پہلگام انجمن تبلیغ الاسلامٕچ۔ فقیٖر ٲسۍ بظٲہِر تشریف فرما سوپور۔ تِمو کوٚر مےٚ سۭتۍ فونِکلی کانٹیکٹ، فرمووُکھ، میانہِ بدلہٕ گژھ پہلگام۔ یہِ چھُ مےٚ فضل تِہُنٛد، کانٛہہ عمل نہٕ، کانٛہہ علم نہٕ، بس تِہُنٛد فضل۔ اس لیے تقریر ہیٚکہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، خطاب ہیٚکہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، کتھا اکھ زٕ کرو انشاءاللہ۔ اجازت چھا؟ بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون۔ یہِ چھُ قرآنِ مجیدُک اکھ مقام۔ اتھ منٛز چھُ اللہ تعالیٰ بیان فرماوان، یُس ہسا یہِ قرآنِ مجید چھُ، یہِ ہسا کوٚر اَسی نٲزِل، أسی کرہوس حفاظت۔ اَسی کوٚر، أسی کرہوس حفاظت۔ یہِ چھُ قرآن۔ گوٚو، حفاظت کرن وٲلِس چھِ ونان حافظ۔ حفاظت کرن وٲلِس چھِ ونان عربیَس منٛز حافظ۔ سون عقیدٕ چھُ، بعد از خۄدا ہیٚکہِ نہٕ کٕہٕنۍ حٲفظ ٲسِتھ۔ چھا یہِ عقیدٕ؟ کتھ کٔرِو۔ تیٚلہِ کِتھ پٲٹھۍ بنہِ 10 وُہُر شُر قرآنِ مجیدُک حافظ؟ یہِ چھُ مےٚ سوال۔ بہٕ کرٕ بیٚیہِ عرض۔ قرآنن کوٚر بیان، اَسہِ ہسا کوٚر قرآنِ مجید نٲزِل۔ أسی کیٛاہ کرہوس؟ یعنی کُس؟ چھُنہ صاف؟ یہِ ما چھُ مُشکِل سمجھُن؟ وۄنۍ کُس کرِ قرآنس حفاظت؟ وۄنۍ یِن ییٚمہِ مدرسے شاہ جیلانٕکۍ حفاظ، الگ الگ حٲفظس کرو أسۍ دستار بندی۔ أسۍ کیٛاہ ونو؟ قرآنِ مجید کِس حافظس، یعنی قرآنِ مجیدس حفاظت کرن وٲلِس چھُ دستار بندی۔ یہِ بنیو بیٛاکھ خۄداے۔ بنیو نا؟ حافظ کُس چھُ؟ أسۍ کس کرو ییٚتھس دستار بندی؟ انسانس؟ کس؟ کیٛاہ زٲنِتھ؟ یہِ چھُ حافظ۔ یپٲرۍ کُس چھُ حافظ؟ یہِ شرک گوٚو کِنہٕ نہ؟ اتھ چھُ جواب۔ جواب چھُ، مولوی صٲب، یہِ بچہٕ نہ حض ہیٚکہِ نہٕ پانہٕ اتھ قرآنِ مقدسس حفاظت کٔرِتھ۔ یہِ حض چھُ خۄداے سُنٛدُے آسُن أمِس بچس منٛز، تٔمی آسنن کٔر قرآنس حفاظت۔ تُہۍ چھِوا ییٚتۍ؟ نتہٕ ما ہیٚکہِ حفاظت کٔرِتھ؟ ہیٚکیٛاہ ژوٗر بچہِ حفاظت کٔرِتھ؟ یتھ چیٖزس منٛز أنٛدرٕ سُہ محفوٗظ روٗد، یتھ آسنس منٛز سُہ محفوٗظ روٗد، سُہ آسُن کٔمۍ سُنٛد چھُ؟ أسۍ ونو، أمِس دیُت خۄداین اختیار۔ کیٛاہ دیُتنس؟ اتھ حفاظتُک، سُہ اختیارُک آسُن تہِ کٔمۍ سُنٛد چھُ؟ مطلب، کتھ کٔرِو۔ یا أسۍ ونو، ہے، حٲفظ چھُ خۄدایی۔ حٲفظ چھُ خۄدایی۔ یُس ہسا یہِ 5 وُہُر، 10 وُہُر قرآن مجیدس حفاظت کرن وول بچہِ چھُ، یہِ ہسا چھُ سبب۔ کیٛاہ چھُ؟ یہِ ہسا چھُ عالم اسباب، مسبب الاسباب چھُ حضرت اللہ، حفاظت کرن وول چھُ حقیقتاً حضرت اللہ۔ مگر امہِ حفاظتُک اکھ نظام چھُ تٔمۍ کوٚرمُت قٲیِم۔ کیٛاہ کوٚرمُت؟ نظام کوٚرمُت۔ مگر یُس یہِ نظام چھُ، اتھ نظامس منٛز یُس قوت چھِ، سۄ قوت چھِ خۄد خۄداے سٕنٛز۔ کٔمۍ سٕنٛز؟ خۄداے سٕنٛز۔ تۄہہِ چھا توجہ؟ وۄنۍ گٔیا خۄداے سٕنٛدِس آسنس ٹُکڑٕ، نعوذ باللہ۔ گوٚو، یُس تہِ کانٛہہ کٲیناتس منٛز طاقت، کمال اسہِ نظرِ گژھِ، سُہ آسہِ پردٕ در پردٕ آسہِ خۄداے سُنٛد آسُن۔ تۄہہِ چھا توجہ؟ ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا انت، کٔرِو انت۔ أسۍ کس ونان یہِ انت مولانا؟ خدایا، ژٕ چھُکھ سون مولا، ژٕ چھُکھ سون۔ مگر ٲدِ پٮ۪ٹھ بوٗز مےٚ 5 10 لٹہِ مولانا سجاد احمد عشوی، مولانا اویس احمد قادری، مولانا فلاں صاحب۔ قرآن دپان مولانا، یہِ شرک چھُ۔ اگر أسۍ کٲنٛسہِ تہِ مکتبہ فکرس سۭتۍ وابستہٕ عالمس ونو، مولا چھُ خدا، سون مولانا چھُ خدا، تہٕ تُہُنٛد عالم کِتھ پٲٹھۍ بنہِ مولانا؟ دپان خدا چھُ حقیقتاً مولانا، عالم چھُ مجازاً مولانا۔ بہٕ چھُس دپان خدا چھُ حقیقتاً حافظ، شاہ جیلان مدرسُک طالب علم چھُ مجازاً حافظ۔ خدا چھُ حقیقتاً مولانا اور عالم چھُ مجازاً مولانا۔ یِتھے پٲٹھۍ چھُ حقیقتاً خدا دستگیر، مجازاً چھُ عالمین منٛز شاہ جیلان۔ مےٚ چھُ قرآن مجیدس سۭتۍ دِل۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ چھُ پنٕنۍ فقیٖرن ظٲہِرس منٛز نہٕ پنٕنۍ پٲٹھۍ ییٚلہِ مےٚ تٔمۍ نصیحت کٔر، تٔمۍ چھُ مےٚ تَمہِ ساتہٕ تہِ فرمومُت، قرآنس سۭتۍ روز۔ قرآن۔ مےٚ چھُ تٔمۍ 2010 منٛز فجرس ووٚتھُس نہٕ بہٕ نٮ۪مازِ کِہیٖنۍ، ژیر گوٚو۔ دروازٕ کِنۍ درٛاو پننہِ بسترِ نازٕ منٛز نٮ۪بر، فرمووُن، عالم چھُکھ لوگمُت، قرآنِ مجیٖد چھُکھ تھوومُت پرُن، مےٚ نِش پر قرآن۔ قرآنِ مجیٖد منٛز دِمے ثٲبت کٔرِتھ، قرآنس منٛز چھُ یہِ تہِ اِشارٕ، سِکھ کر نیران، سِکھ مذہب کر نیرِ، بہٕ دِمے ہٲیِتھ قرآنِ مجیٖد منٛز۔ پارُک ناو تہِ ووٚنُن، پتہٕ ہوونا نہ ہوونا، سۄ چھِ مےٚ تہٕ میٲنِس فقیٖرس کتھ۔ قرآن۔ کُنہِ ساتہٕ ٲسۍ تِم تختس پٮ۪ٹھ فرماوان، مولوی صٲب، والتین والزیتون، یہِ کیٛاہ گوٚو؟ پتہٕ روٗد مےٚ بار بار یہِ ذہنس منٛز، یِم کیٛاہ فرماوان یہِ؟ پتہٕ پوٚر مےٚ علامہ اسماعیل حقی سُنٛد رحمۃ اللہ تعالیٰ علیہ روح البیانس منٛز، والتین والزیتون کیٛاہ گوٚو؟ تین تہِ چھُ وجوٗدسٕے منٛز، زیتون تہِ چھُ وجوٗدسٕے منٛز۔ تِم ٲسۍ توکُن تَمہِ ساتہٕ اِشارٕ کران۔ مےٚ کوٚر نہٕ اَتھ قرآنِ مجیٖد کِس مقامس نہ ترجمے نہ تفسیٖرٕے، اکھ نُقطہٕ کٔر مےٚ سمجھاونٕچ کوٗشِش۔ خۄدایس بغٲر چھُنہٕ بیٚیہِ کِہیٖنۍ، مگر خۄداے چھُنہٕ اَتھِ یِوان کٲنٛسہِ، سُہ چھُ پنُن آسُن ہٲوِتھ ژۄپور۔ وٕچھِو، یہِ کتھ گژھِوٕ تۄہہِ یِتھ پٲٹھۍ پۄختہٕ۔ دِلس منٛز کُس ترٛاوان وسوس؟ نعوذ باللہ۔ کُس ترٛاوان؟ امام غزالی لیکھان رحمۃ اللہ تعالیٰ علیہ، امام فرماوان، اتھ چھِ خیالس وسوسس پانٛژھ درجہٕ۔ کٔژ؟ حاجز، خاطر، ہم، عزم، عزم بالجزم۔ عند الصوفیہ، کیٛاہ؟ ییٚلہِ حاجز آو، پتہٕ آو خاطر۔ حاجز پٮ۪ٹھے چھُ گۄناہ گژھان شروع۔ عند الفقہاء، تِم چھِ وَنان، حاجز چھُنہٕ گۄناہ کینٛہہ، خاطر چھُنہٕ گۄناہ کینٛہہ، ہم چھُنہٕ گۄناہ کینٛہہ، عزم چھُنہٕ گۄناہ کینٛہہ، عزم بالجزم چھُ گۄناہ۔ عزم تہِ چھُ گۄناہ، عزم بالجزم تہِ چھُ گۄناہ۔ قل اعوذ برب الناس، ملک الناس، الہ الناس، من شر الوسواس الخناس، الذی یوسوس فی صدور الناس، من الجنۃ والناس۔ یہِ چھُنا قرآن؟ وۄنۍ کُس ترٛاوان دِلس منٛز وسوس؟ چھُنا؟ بوٗزِو حدیث۔ یہِ چھُ تۄہہِ سارنٕے پتہ۔ ان القلوب بین اصبعین من اصابع الرحمن یقلبها کیف یشاء۔ تاجدار فرماوان، سٲری دِل چھُ خۄدایس دۄن اونٛگجن منٛز۔ اونٛگٕج دٔپِتھ کیٛاہ چھُ اَتٮ۪ن مُراد، اَسہِ چھُنہٕ پتہ کینٛہہ۔ تاجدار فرماوان، سٲری دِل چھِ خۄدایس دۄن اونٛگجن منٛز۔ یپٲرۍ یژھکھ تپٲرۍ پھِرکھ۔ یپٲرۍ یژھکھ۔ امیُک مطلب گوٚو تیٚلہِ خۄداے تہِ گوٚو ناکامٕے، نعوذ باللہ۔ نعوذ باللہ۔ ییٚلہِ دِل کٔمِس اَتھِ؟ شیطان کِتھ پٲٹھۍ ترٛاوان وسواس؟ جواب دِیِو۔ تۄہہِ چھا توجہ؟ دِل چھُ خۄدایَس اَتھِ۔ شیطان کِتھ پٲٹھۍ ترٛاوِ وسواس؟ وٕچھِو، ہُہ ووٚنمو حدیث، یہِ ووٚنمو قرآن۔ غلط کیٛاہ گوٚو؟ لل دٮ۪دِ ووٚن، دوٚپُن، شِو تہٕ شیطان وٕچھُم أکسٕے گرس، بلکہِ وٕچھُم پٮ۪ٹھ مِنبرس۔ یہِ حظ؟ یہِ کٔمۍ ووٚن؟ لل عارفہ علیہا الرحمہ۔ یہِ گوٚو حدیث، صحیح حدیث، یہِ گوٚو قرآن۔ دِل چھُ خۄدایَس سۭتۍ، شیطان کِتھ پٲٹھۍ ترٛاوِ وسوسہٕ؟ والنازعات غرقا، والناشطات نشطا، والسابحات سبحا، فالسابقات سبقا، فالمدبرات امرا۔ یارو، از برونٛٹھ چھِ آمٕژ 750 ؤری تفسیٖر لیکھنہٕ، تفسیٖر کبیٖر۔ یِمن آیتن تلہٕ کنہِ چھُ امام رازی لیکھان۔ حضرت امام رازی لیکھان یِمن آیتن تلہٕ کنہِ، دپان، وسوسہٕ ترٛاونہٕ خٲطرٕ چھُ شیطان۔ شاباش۔ وسوسہٕ ترٛاونہٕ خٲطرٕ چھُ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ نا کتھ رایہِ؟ وسوسہٕ ترٛاونہٕ خٲطرٕ کُس چھُ؟ امام رازی لیکھان، دپان، الہام ترٛاونہٕ خٲطرٕ کُس چھُ؟ یہِ چھُنا نظام۔ مےٚ چھُ یِہوٚے مُشکِل گژھان، کتھ چھُو نہٕ تۄہہِ سمجھ یِوان کِہیٖنۍ۔ وسوسہٕ کُس ترٛاوان؟ کتھ منٛز؟ امام رازی لیکھان، دپان، ییٚلہِ یتھ دُنیاہس منٛز بُرٲیی ہُنٛد نظام چھُ شیطانس اَتھِ، بُرٲیی ہُنٛد نظام چھُ شیطانس اَتھِ۔ ییٚلہِ أمِس کانٛہہ بُرٕ کٲم آسہِ کرناوُن، یہِ کتھ منٛز ترٛاوِ وسوسہٕ؟ کرنایس تہِ کیٛاہ، یہِ دِیس دعوت۔ دعوت کِتھ پٲٹھۍ دِیس، یہِ کتھ منٛز ترٛایس؟ امام رازی دپان، یِتھے پٲٹھۍ گژھِ نظام آسُن خۄداین تھوٚومُت دِلس منٛز نیکی ہُنٛد خیال ترٛاونُک تہِ۔ ییٚلہِ شیطٲنی وساوسن ہُنٛد چھُ نظام، نیکی ہُنٛد خیال کُس ترٛایہِ أمِس دِلس منٛز؟ امام رازی لیکھان 750 ؤری برونٛٹھ، تٔمِس چھِ ونان پیٖر۔ اللہ اکبر۔ یا رسول اللہ، نہیں چھوڑیں گے۔ تٔمِس کیٛاہ ونان؟ مرشد۔ رہبر، فقیٖرِ خۄدا۔ تۄہہِ کھٔژوٕ نِندٕر؟ وۄنۍ آوا دِل پیٖرس اَتھِ کِنہٕ نہ؟ یہِ حض لیکھان امام رازی، شیطان ترٛایہِ وسوس، پیٖر ترٛایہِ الہام۔ سبحان اللہ۔ یپٲرۍ وۄنۍ مولوی صٲب شرک کوٚرُتھ، فألهمها فجورها وتقواها۔ بہٕ دَپَس، ییٚلہِ وسوس وِزِ شرک گوٚو نہٕ کینٛہہ، بُرٲیی ہُنٛد خیال ترٛوو شیطانن، یہِ چھُ نظام۔ اللہ پاکس چھُ الہام ترٛاوُن ییٚمِس جوان سٕنٛدِس دِلس منٛز، اَتھ تہِ چھُ نظام۔ نظام چھُ اہل اللہ، اولیاء اللہ، صلحاء، فقراء، اقطاب، اغواث، نجبا، جناب دستگیر، جناب علمدار۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ وۄنۍ کُس ترٛایہِ خیال؟ کتھ کٔرِو۔ یہِ چھُ سہل سمجھُن۔ أتھۍ ووٚن تٔمۍ کٲشِر پٲٹھۍ، دوٚپُن، ہُتہِ کٔر حرکت تٔمۍ مدن وارن۔ سبحان اللہ۔ ہُتہِ کٔر حرکت تٔمۍ مدن وارن۔ ییٚتہِ لٔج دِلچن تارن پَے۔ سبحان اللہ۔ اللہ۔ کِتھ پٲٹھۍ لٔج پَے؟ کِتھ پٲٹھۍ لٔج پَے؟ امام رازی لیکھان رحمت اللہ علیہ، یِتھ پٲٹھۍ شیطان ترٛایہِ وسوس بُرٲیی ہُنٛد، یِتھے پٲٹھۍ چھُ فقیٖرِ خۄدا ترٛاوان نیکی ہُنٛد خیال اَتھ دِلس منٛز۔ تُہۍ چھِوا ییٚتہِ؟ بہٕ اوسُس اَکہِ دۄہ فقیٖرس نِش بِہِتھ۔ أکۍ لٔڑکن ووٚن أمِس، دوٚپنس، مےٚ حض دِلس منٛز حسد، تکبر، یہِ گوٚژھ ژلُن۔ بہٕ اوسُس کاوُنٹرس ژھایہِ، مےٚ دوٚپ، بہٕ وٕچھٕ فقیٖر کیٛاہ جواب وَنہِ أمِس۔ مےٚ نیوٗ کلہٕ برونٛٹھ پہن۔ فقیٖرن ترٛٲو مےٚ کُن نظر تہٕ کوٚرُن تبسم۔ أمِس فرمونس، گوٚبرا، کھیوٚو کتھ پانس، یہِ ما چھِ پتٕلۍ آسان پھٕٹراوٕنۍ أنٛدرٕ؟ یِم چھِ آسان أنٛدرٕ پھٕٹراوٕنۍ پتٕلۍ۔ یہِ چھا سہل کتھا پتٕلۍ پھٕٹراوٕنۍ؟ مقصوٗدٕے گوٚو معبوٗد۔ ییٚلہِ تُہۍ وُنہِ دِگرس کٔرِو اللہ اکبر، سبحان ربی الاعلیٰ، اگر تۄہہِ اَمہِ ساتہٕ سجدس منٛز سبحان ربی الاعلیٰ پران پران اوس، بہٕ گوٚژھُس نوکری لگُن، اَمہِ ساتہٕ چھُ ژےٚ خۄداے نوکری تیٚلہِ۔ مقصوٗدٕے چھُ معبوٗد، یُس مقصوٗد آسہِ سُے چھُ معبوٗد۔ تۄہہِ چھا توجہ؟ تیٚلہِ کیٛاہ گوٚو شرکِ خفی؟ شرکِ خفی کیٛاہ گوٚو تیٚلہِ؟ ژوٗرِ ژوٗرِ شرک کیٛاہ گوٚو؟ اَتھ چھِ شرک وَنان۔ گوٚو حٲفظ چھُ اصلاً حضرت اللہ۔ ییٚمۍ شاہِ جیلان مدرسٕکۍ طٲلبِ علمن کٔر قرآنس حفاظت مجازاً۔ یہِ حفاظت کرنُک سامان کٔمۍ دیُتُس؟ سُہ آسُن کٔمۍ سُنٛد؟ یِتھے پٲٹھۍ الہام ترٛاوَن وول چھُ حقیٖقتاً کُس؟ مجازاً چھُ پیٖر۔ بے شک۔ وسیٖلہٕ چھُ پیٖر، سبب چھُ پیٖر، مظہر چھُ پیٖر۔ تُہۍ چھِوا ییٚتہِ؟ کتھ آیوا سمجھ؟ اس لیے از چھُ دستگیٖر صٲبنِس استانس خانیار شریف أنٛدرٕ چلان تعمیٖر۔ از چھُ بغداد تہِ چلان تتہِ دستگیٖر سٕنٛدِس استانس أنٛدرٕ تعمیٖر۔ سبحان اللہ۔ از چھُ ریشمٲلۍ صٲبنہِ تہِ چلان کیٛاہ تام کٲم۔ از چھُ سٲد صٲبنہِ تہِ چلان کٲم اسلام آباد، کٲڑۍ پورِ۔ واریاہن استانن چھِ کٲم چلان۔ بہٕ کرٕ یتھ جماعتس منٛز یِہوٚے دعا، پروردگارا، یتھ جماعتس منٛز ییٚمۍ سُنٛد دِل تعمیٖر گژھنَے چھُ، کرکھ نا تٔمۍ سُنٛد دِل تعمیٖر۔ میون دِل تہِ کرناو تعمیٖر۔ ییٚمۍ سُنٛد دِل کٲنٛسہِ کٲسِبس اَتھِ، کٲنٛسہِ معمارس اَتھِ، ییٚمۍ سُنٛد دِل کٲنٛسہِ وۄستس اَتھِ لوٚگمُت چھُ، تٔمِس پوشناو۔ ییٚمۍ سُنٛد دِل نہٕ کٲنٛسہِ وۄستس نِش لوٚگمُت چھُ، تٔمِس سوٗزِن رُت وۄستہٕ، یُس اَتھ سنبھالٮ۪س، یُس پیوند کرٮ۪س۔ یہِ آیا کتھ سمجھ؟ پننہِ دہانہٕ ؤنِو۔ اتھ پٮ۪ٹھ کرٕ بہٕ یِژٕے اکھ کتھ۔ از یہِ سوٗنٛچُم گاڑِ منٛزٕے کیٛاہ کتھ کرٕ۔ تہٕ وۄنۍ چھِ از حفاظن دستار بندی۔ بہٕ اوسُس راتھ پران قاضی ثناء اللہ پانی پتی مجددی عثمانی علیہ رحمہ سٕنٛز تذکرۃ الموتیٰ۔ بہٕ وَنہٕ ترٛےٚ حدیث تہٕ بہٕ کَرٕ اختتام۔ قبرِ منٛز تَلہٕ ؤنِو کیٛاہ یی دِنہٕ؟ دٔپِو، پتہ چھَنہٕ؟ تَتہِ حض یی سوال کرنہٕ۔ بہٕ گوس راتھ حٲران یہِ روایت پٔرِتھ۔ بیٚیہِ چھُ قٲضی صٲب لیکھان، قاضی ثناء اللہ پانی پتی۔ عبداللہ بن عباس فرماوان رضی اللہ عنہما، ییٚلہِ قرآن پرن وول قرآن پران پران مرِ، پوٗرٕ گژھٮ۪س نہٕ قرآن یاد کینٛہہ، قبرِ منٛز ییٚلہِ وسہِ، أمِس یی گۄڈٕنیتھ قرآن مجید برونٛہہ کُن۔ سبحان اللہ۔ شاہ جیلان مدرسہٕ کٮ۪ن حفاظن مبارک، مبارک پوشنٲینکھ، اند واتنٲینکھ، پوٗرنٲینکھ۔ یِمو محنت کٔر ظٲہرس منٛز، یِتھ پٲٹھۍ سجاد صٲب ٲسۍ فرماوان، نصف صٲب، بقیہ چھِ یِم جوان حٲضِر، یِمن تہِ دِیِن دۄن جہانن منٛز تاج۔ اَسہِ تہِ دِیِن قرآنِ مجیدُک توفیق۔ کیٛاہ یی دِنہٕ قبرِ منٛز؟ گٔے اکھ روایت، یُس بہٕ اَمہِ سببہٕ عرض کران تاکہِ یِمن حفاظن میلہِ حوصلہٕ، بیٚیہِ اَسہِ تہِ لگہِ دِل کوکُن۔ بُتھِ چھُ ماہِ رمضان یِوان وول، صبح شام کرو قرآنِ مجیدس وٕچھنٕچ کوٗشِش۔ دوٚیِم روایت بوٗزِو۔ اللہ اکبر۔ حدیثُک مفہوم چھُ فرماوان، حافظ ییٚلہِ دفن یی کرنہٕ، کیٛاہ؟ لفظ چھِ یِم، لفظ، یہِ چھُنہٕ اَمی تذکرۃ الموتیٰ قاضی ثناء اللہ پانی پتی سٕنٛز۔ فرماوان، حافظ قرآن سٕنٛز جسم گوٚو دور کی بات، کفن تہِ ژھیٚنہِ نہٕ کینٛہہ۔ سبحان اللہ۔ تذکرۃ الموتیٰ قاضی ثناء اللہ پانی پتی۔ ترٛیٚیِم روایت بوٗزِو تہٕ حٲران گٔژھِو۔ 21مہِ پارِ منٛز چھُ سورہ اکھ، الف لام میم السجدہ۔ یہِ ٲسۍ پرٛٮ۪تھ دۄہ شامس پران جناب رسول اللہ۔ أتھۍ منٛز چھِ آیت، یدبر الامر من السماء الی الارض۔ یتھ آیتس متعلق علماء چھِ ونان، یہِ چھُ متشابہات آیاتو منٛز اکھ آیت مبارک۔ روایت پٔر مےٚ، یُس یہِ سورہ کنٹینیو پرِ، یُس یہِ سورہ کنٹینیو پرِ۔ یہِ سورہ پرن وول ییٚلہِ قبرِ منٛز دفن یی کرنہٕ، نکیر و منکر یِن سوال کرنہٕ، دپان، اتہِ گژھِ شخص اکھ کھڑا، یِتھ پٲٹھۍ گژھِ کھڑا اچانک۔ تُہۍ چھِوا ییٚتۍ؟ دپان، یہِ دپہِ نکیر و منکرن، پتھ روٗزِو۔ یہِ دی کرٛیک۔ کیٛاہ دی؟ کرٛیک دی۔ کُس؟ کتہِ؟ دفن کُس آو کرنہٕ؟ الف لام میم السجدہ، 21مہِ پارِ منٛز سورہ شریف، یہِ پرن وول آو دفن کرنہٕ۔ نکیر و منکر آیہِ سوال کرنہٕ، یہِ کیٛاہ گژھِ؟ یہِ شخص کیٛاہ گژھِ؟ کھڑا گٔژھِتھ ونہِ یہِ رۄبس۔ دپٮ۪س، بہٕ چھُس سورہ الف لام میم السجدہ۔ اگر چون کلام چھُس، ییٚمِس گژھِ نہٕ سوال تہِ گژھُن، ییٚمِس سورہ الف لام میم السجدہ پرن وٲلِس۔ اگر نہٕ چون کلام چھُس، کڑ مےٚ قرآنِ مجید منٛز تیٚلہِ نٮ۪بر، تھاوُم مردن سۭتۍ تیٚلہِ، زِندن سۭتۍ مہٕ تھاوُم کینٛہہ، نتہٕ مہ ہیٚیہِ أمِس حساب۔ یہِ کَمہِ مقام؟ یہِ کَمہِ شان؟ کفنہٕ کٔمِس ژھیٚنہِ نہٕ؟ قبرِ منٛز کیٛاہ یی دِنہٕ؟ خدایس سۭتۍ کُس کرِ کتھ؟ مۄکلاونایہِ کُس؟ اس لیے کوتاہ مبارک چھُ یِمن حفاظن، یِہنٛدٮ۪ن والدینن کوتاہ مبارک۔ أسۍ کرو دعا۔ البتہ سانہِ خٲطرٕ کوتاہ ضروٗری چھُ، اولین فرصتس منٛز کرو أسۍ کوٗشش کمِچ؟ ؤنِو۔ قرآن کریم، قرآن کریم، قرآن کریم۔ وما علینا الا البلاغ المبین۔ یتھ چھنہٕ کانٛہہ ایجنسی پتہٕ کینٛہہ۔ یتھ چھُنہٕ کانٛہہ کُنہِ کنٹری پٮ۪ٹھ، فارین پٮ۪ٹھ کانٛہہ ایڈ کینٛہہ۔ یتھ چھُ بس ییٚمِس جوانس آسہِ جذبہٕ 5 منٹن کیفیت، گوٚو أمِس دستگیٖر سُنٛد لول دِلس منٛز گرٛٮ۪کھ کٔرِتھ، امہِ ساتہٕ چھُ یہِ رۄپیَس 1000، رۄپیَس 10,000، رۄپیَس 5000 دِوان تہٕ تٔتھۍ پٮ۪ٹھ چھِ یِم سٲنۍ مدرس پکان۔ اولن چھُس بہٕ گۄڈٕنیتھ ییٚتھس قلندر زمان حضرت فقیٖر غلام قادر خاکسار، سٲری پٔرِو رحمت اللہ تعالیٰ علیہ۔ بہٕ چھُس ییٚتھس یۄس اسہِ مقامٕچ برادری چھِ سۭتۍ، ذِمہٕ دار چھِ سۭتۍ، تِمن عرض کران، ایم پے چھا کرُن کِنہٕ نقد چھُ دیُن؟ أسۍ چھِ بب سٕنٛدِ طرفہٕ فی الحال ییٚتھس 10,000 رۄپیہِ دِوان۔ تِم کتہِ چھِ ذِمہٕ دار، تِم انن تشریف سٹیجس پٮ۪ٹھ۔ ایم پے چھا کرُن کِنہٕ نقد چھُ دیُن، سُہ کٔرِو۔ 10,000 رۄپیہِ بب سٕنٛدِ طرفہٕ۔ بیٚیہِ یِم مےٚ پنٕنۍ دوس چھِ، تۄہہِ کھٔژوٕ نِندٕر؟ یِم مےٚ پنٕنۍ دوس، مطلب گوٚو نہٕ أڑۍ چھِ دُشمن، نہ۔ پنٕنۍ دوس بوٗزِو کمن چھُس بہٕ ونان، یِم مےٚ سۭتۍ وۄتھان بیٚہوان چھِ، نہ چھُکھ کلہٕ دود، نہ چھُکھ زنٛگہٕ دود، نہ چھکھ گٲڑۍ انٕنۍ، نہ چھکھ نوکری، نہ چھُکھ واز پرنُک تہٕ بوزنُک لالٕچ۔ بس تِم وٕچھن مےٚ، بہٕ وٕچھن تِمن۔ تِم چھِ مےٚ دوس کینٛہہ سۭتۍ یور، تِم گژھن دٔچھُن کھووُر، تِم تہِ کرن أتھی مشورٕ، کانٛہہ 1000، کانٛہہ 10,000، یا کانٛہہ دِیہِ ریٚتۍ کہِ 5000، 10,000۔ دٔچھُن کھووُر نیٖرِو تِم، اگر نہٕ دٔچھُن کھووُر نیرن، ییٚتی سوزن ورقس پٮ۪ٹھ لیکھِتھ، سون کرناو حظ یِتھ پٲٹھۍ اعلان۔ امہِ مزید گژھٕ بہٕ تۄہہِ کُن متوجہ۔ مےٚ اوس فقیٖر ونان، فقیٖر اوس ونان میٲنِس اُستادس، دپان اوسُس، أمِس تگی نہٕ خلقن پونٛسہٕ منٛگُن کینٛہہ۔ وٕنکیٚس فرموو سجاد صٲبن، تُہی ؤنِو یِمن مدرسس کٔرِو لول، مےٚ تگِوٕ نہٕ منٛگُن کینٛہہ۔ وۄنۍ چھُ تۄہہِ تام، تُہۍ مےٚ عزت تھٲیوا سجاد صٲبس نِش کِنہٕ نہ تھٲیِو، تُہۍ جوان۔ تہٕ بہٕ چھُس تۄہہِ عرض کران، وقت تہِ گوٚو واریاہ لیٹ، کانٛہہ سا گٔژھۍ تو تھوٚد ؤتھِتھ، یُس دَپہِ ہا بہٕ دِمہٕ ہا 10,000 رۄپیہِ۔ اشفاق صٲب چھُ نو بُگ، یہِ چھُ پننُے دوس، تَلہٕ سا لیکھ، ناو لیکھ۔ اشفاق صٲب نو بُگ، أمۍ فرماوان 10,000 رۄپیہِ دِمو أسۍ شاہِ جیلان مدرسس ییٚتہِ تیلہٕ بل۔ اللہ تعالیٰ کٔرنَس قبوٗل۔ یہِ چھُ جوان، بہٕ چھُس أمۍ سٕنٛدِس سِرس تھوڑا وٲقف۔ اللہ رب العزت دِیٖنَس تار۔ کیٛاہ چھُ فرماوان؟ یِم چھِ ترٛالہٕ پٮ۪ٹھٕ، أمِس چھُنہٕ اولاد حظ کِہیٖنۍ۔ أسۍ کرو دعا، باری تعالیٰ سخی زین الدین ولی یُنٕے وسیٖلہٕ، یِہوٚے ٲسِن ساتھ، یِہوٚے ٲسِن ژھیوٚ، یِہوٚے ٲسِن گٔڑ۔ مےٚ ناکار سٕنٛدِس منٛگنس تھاو اجابت، بے اولادن اولاد، دِنی پاس أمِس تہِ اولاد۔ 10,000 رۄپیہِ، یِم چھِ ترٛالہٕ پٮ۪ٹھٕ۔ یِم ونن نا پانے جناب۔ تھوڑا اگر تُہۍ عبدالرشید قدم زٕ کٔڑِو، اتھ میلہِ اجر۔ بیٚیہِ چھا کانٛہہ؟ ٹایم چھُ کم، مہربٲنی کٔرِتھ۔ جوان جورا ؤتھِو، دٔج تُلِو سۭتۍ، کانٛہہ ترٛایہِ دَجہِ منٛزٕے۔ دٔج تُلِو اوٗرۍ سۭتۍ یِتھ پٲٹھۍ۔ بیٚیہِ چھا کانٛہہ؟ بیٚیہِ چھُ عامر صٲب تیلہٕ بلکُے، یِم تہِ دپان، بہٕ ہسا دِمہٕ شاہِ جیلان مدرسس 10,000۔ لیکھِو یُن عامر صٲب، تُہُنٛد اسمِ شریف۔ عاقب صٲب چھُ اکھ جوان، دپان، بہٕ دِمہٕ 5000۔ بہٕ پرٕ شعر اکھ نا، شعر اکھ صمد میٖر صٲبُن۔ یہِ چھُ، تۄہہِ باسِوٕ یہِ اِرریلیونٹ، بہٕ پرٕ، مےٚ کھوٚت دِلس منٛز، تُہۍ کٔرِو توٚتام مہربٲنی کٔرِتھ جمع۔ نردٕ بٲزی شوٗبیا دردٕ شہارن، مردٕ موٗدمٕتۍ ولان زِندن کفن۔ نرد بازی شُبیا لگیا درد شہرن مرد موٗدمٕتۍ ونان زندن کفن۔ پردٕ تھٲوِتھ ووٚن صمد میٖرن، ونہٕ کس تور چھِنہٕ واتان زۄن۔ یہِ چھِ عقیدہ طحاویچ عبارت۔ صمد میٖر صٲبن ووٚن نا، ونہٕ کس تور چھِنہٕ واتان زۄن۔ امام طحاوی لیکھان عقیدہ طحاوی کِس گۄڈنِکسٕے صفس منٛز، پوٗنٛژِم کِنہٕ شیٚیِم عقیدٕ یِہوٚے۔ لم تبلغه الافہام، لم تدركه الافہام ولا تدرك۔ نہ سا ہیٚکہِ تور عقل وٲتِتھ، نہ ہیٚکہِ تور زۄن وٲتِتھ۔ جناب، برزامہ ارشاد صٲب 10,000، ہلال صٲبُن برادر نصیر صٲب دپان 5,000 رۄپیہِ۔ نصیر صٲب بُگام، ییٚمِس ییٚمِس لیکھناوُن سُہ لیکھنٲیِو۔ بہٕ کرٕ سجاد صٲبس گُزٲرِش، یِم انن تشریٖف، یِم پکناون مزید برونٛٹھ کُن پانے۔ مےٚ چھُنہٕ تگان، اَسہِ دِیِو اجازت۔ اچھا، اچھا۔ اچھا، شُکریہ۔